ہتے نۄشہِ پیٖنٛژِ، نۄشہِ پیٖنٛژِ، ییٚلہِ میٲنۍ پَلو چھِ آسان چھَلٕنۍ، تَمہِ وِزِ چھَکھ لاگان کَمرَس دود، بیٚیہِ چھَکھ دَپان مےٚ تھوٚوُے ڈاکٹرَن پَرہیز ہُنٛدرِس تہِ تہٕ وٕشنِس آبَس تہِ۔ وٕچھ وٕنکٮ۪ن کیٛاہ چھَکھ دُرٕ دٲن ہِش۔ وٕچھ بیٚیہِ کیٛاہ چھِ ہم دولہٕ وٕچھان۔ وٕنکٮ۪ن چھی نا پَنٕنۍ پَلو ہتے۔ یہِ ہاے ہیٚیی قِصاص تَتہِ پَروَردِگار، ہَشہِ ہِنٛدۍ پَلو چھَکھ تھاوان أتی تہٕ پَنٕنۍ پَلو چھَکھ چھَلان۔ ہتے سچا، سچا، مےٚ ناے لگی یہِ پُر پُر۔ مےٚ مے وَن نۄشہِ پیٖنٛژِ، وۄشہِ پیٖنٛژِ، مےٚ ناے چھِ یہِ برداش گژھان۔ مےٚ ناے چھِ پننٮ۪ن گرِکٮ۪ن آز تام ووٚنمُت، وۄنۍ گٔے ہم ژٕ ہَش۔ اَنہِ ژےٚ کر چھَکھ مےٚ مُجرٲیی دِوان؟ ژےٚ کَرے دِژٕتھ مےٚ مُجرٲیی یَنہٕ پٮ۪ٹھ بہٕ یَتھ گرَس منٛز آیَس؟ تَنہٕ پٮ۪ٹھ ییٚلہِ تہِ مےٚ کٔر کٲم، ژےٚ دِژٕتھ نہٕ مُجرٲیی زانٛہہ۔ وۄنۍ کیٛاہ فٲیدٕ یِن مےٚ چٲنۍ اَزِ یِم پَلو چھَلٕنۍ؟ ژٕ چھَکھ تیٚلہِ تہِ مےٚ مُخٲلِف گژھان پنٛنِس تہِ خانٛدارَس نِش تہِ، میٛٲنِس خانٛدارَس نِش تہِ۔ اَنہِ گژھ چھَل پانہٕ، ژےٚ کیٛاہ چھُے گوٚمُت؟ ییٚلہِ نہٕ ہُتھ کھٮ۪نَس وٮ۪نَس چھُے کینٛہہ۔ افسوٗس، افسوٗس، صد افسوٗس۔ ہتے اگر ژےٚ مےٚ ماجہِ قدٕر آسہِ ہتھ کٔرمٕژ، یِہوٚے گوٚو، یِہوٚے گوٚو، ژےٚ چھَکھ مےٚ زانان، ژٕ چھَکھ مےٚ ہَش، ژےٚ چھُتھ نہٕ زانٛہہ آز تام سوٗنٛچمُت یہِ چھِ مےٚ موج۔ ژٕ وۄتھِ ہاکھے مےٚ یِتھ کٔنۍ واپس۔ گۄڈٕنِکہِ لٹہِ ووٚنُے ژےٚ مےٚ آزٕ ییٚتہِ ہاے کٲلۍ شُر چھُے ژےٚ مےٚ سُمبتھ گوٚمُت۔ آز ووٚنُے ژےٚ مےٚ تَنہٕ یَنہٕ، اَہنہِ میٛانٮ۪ن یِمَن پَلوَن دۄن تہِ کٔڑۍ زِہا گرٛاے۔ زانٛہہ اوسُے نہٕ ژےٚ پنٛنہِ عقلہِ، نہ ییٚمِس ہَشہِ ہِنٛدٮ۪ن پَلوَن تہِ کَڑٕ ہا گرٛاے رَژھ۔ تہٕ مےٚ پیٚیہِ ہے ژےٚ وَنُن، یِہوٚے گٔے نۄش آسٕنۍ، ہَتَے کَمہِ شانہٕ شوٗکہِ چھِ یہِ نۄش اَنان۔ ہِشی کَتھا یہِ نۄش اَنٕنۍ، بیٚیہِ تہِ ژےٚ ہِش۔ اَہنہِ ساجا، کَران کَم کَتھ چھَکھ ژٕ؟ میون مول آوٕے تۄہہِ یورَے، میٛٲنۍ یہِ کوٗر نیٖہُن نا۔ ژےٚ بَنہِ نا تَمے دۄہ بدل ژھانٛڈٕنۍ، ژےٚ بَنہِ نہٕ پانسٕے ہِش ژھانٛڈٕنۍ۔ پانہٕ چھَکھ کَنَسٹیبل تہٕ مےٚ چھَکھ کھالان ذِمہٕ۔ نَے کٲم کٔرِتھ کرٛایَس چھَکھ نہٕ ژٕ مُجرٲیی دِوان۔ کیٛاہ کَرِ یِتھِس منٛز نۄش؟ کیٛاہ ہے کَرِ؟ کیٛاہ ہے کَرِ؟ بیٚیہِ چھَکھَے کَتھٕ کَران اَتٮ۪ن۔ تہٕ ژٕ وٕچھ، بُجِر تہِ نہ چھَکھ ژٕ عبادت کٔرۍ کٔرۍ تہِ چھَکھ اَپُز وَنان، اَپُز چھَکھ وَنان۔ ہتے گٔیے غلطی، گٔیَمے غلطی، وَلَے اَژِ اَندَر۔ تَے بہٕ ہے چھَلہٕ پانَے، بہٕ ہے چھَلہٕ پانَے۔ اَژِ اَندَر، ترٛاے مےٚ یِوان زنٛگہِ تَلہِ ییٚتٮ۪ن۔ نیر مہ روز وۄنۍ أچھ کَڑ، أچھ کَڑ اَتٮ۪ن۔ نیر ییٚتٮ۪ن، وۄنۍ یورٕ چون خانٛدار، وۄنۍ دَپہِ، ژٕ چھَکھ موجہِ یہِ کَمین تہٕ ژٕ چھَکھ لاگان أمِس سۭتۍ ؤلۍ تہٕ ؤلۍ لَڑٲے۔ ہتے ژےٚ چھے بیٚیہِ تَگان پَتہٕ وۄکُر پھِرُن پنٛنِس خانٛدارَس نِش۔ پَتہٕ چھِ آسان وَنان اورُک یورُک تہٕ کھالناوان چھَکھ مے خطا۔ روز وۄنۍ ییٚتٮ۪ن سایڈَس، وَلَے بہٕ چھَلہٕ پانَے، بہٕ کَرٕ پانَے کینٛہہ۔ ہے وَلہٕ یوٚتَس تام خۄدا صٲبَن آسٮ۪م تھوٚمُت زُو، توٚتَس تام کَرٕ پانَے۔ ہے، یہِ چھُ نۄشہِ نام کہِ نۄشی آسی۔ ہتو رحمانہ، ژٕ وَن تہٕ مےٚ، اَسہِ اَنے یہِ نۄش تاپہٕ موٗجوٗب کِنہٕ اَسہِ اَنے یہِ شوَس تھاونہٕ موٗجوٗب؟ ہتو کٲمہ وٲمہ تہِ چھَنہٕ یہِ کَران کِہیٖنۍ۔ مےٚ ووٚتھ بٮ۪مارٕے، پیوٚم تھوٚد وۄتھُن پانَس خٲطرٕ چایہِ دام بَناوُن۔ ہِشی کَتھا یہِ نۄش اَنٕنۍ۔ تَمہِ دۄہ وَنے مےٚ لَگہِ کَرَن واجِنۍ کوٗر أنۍ زٮ۪ن، کَرَن واجِنۍ خاندانٕچ أنۍ زٮ۪ن۔ ہتو گوٚو ہَس تَمہِ دۄہ اَتھ میک اَپَس خۄش، گوٚو ہَس تَمہِ دۄہ أمۍ سٕنٛدِس ڈرٛسَس خۄش۔ ہتو یوٚتَس تام مےٚ یُتھ حسبِ حال کرنووُتھ، ہِشی کَتھا۔ اہنہِ مۄکھٕتۍ، وۄنۍ کٔمِس چھِ آسان پَے کیُتھ کیٛاہ آسہِ اِنسان؟ نَے وۄنۍ ٲس مےٚ پَے، ٲس مےٚ پَے۔ ساروٕے کٔر تَمہِ دۄہ تعریٖف، دوٚپُکھ، اوہو ہو ہو، خاندٲنی کوٗر، کوٗجا یہِ، گوٚو شریٖف کوٗر۔ اہنہِ لَگہِ پَے ٲس سا یہِ کیٛاہ کَرِ اَتھ۔ پَے ٲس نہٕ، یہِ چھُ تعلیٖم، نصیٖبٕے چھُ اوسمُت تیُتھُے تہٕ وۄنۍ کیٛاہ کَرَے بہٕ؟ ہتا لَگیو نصیٖب تہِ ہا گوٚو پوٚزُے، مگر کم سے کم ییٚمہِ وِزِ اِنسان بٮ۪مار آسہِ، تَمہِ وِزِ چھُنہٕ توتہِ أتھۍ یِوان۔ أمِس نے بہٕ بٮ۪مار تہِ چھَس زَن باسنٕے، أمِس چھُ باسان یہِ چھُ ٲکھِتھ کَران، یہِ چھُ زَنٛگہِ پٮ۪ٹھ آسان زَنٛگ تھٲوِتھ، یہِ چھُ آسان شۄنٛگِتھ، یہِ ما چھَس پَے۔ مےٚ یُتھ حسبِ حال گوٚو، اگر پانَس آسہِ ہَس فِکرِ آسہِ ہَس تٔرمٕژ، سَمٕجھ تَرِ ہَس۔ اَہَن، بہٕ ما وۄتھٕ ہا بٮ۪مارٕے چاے بَناونہِ پانَس پانَے؟ مےٚ ما پیٚیہِ ہا دُکانَس پٮ۪ٹھ پانَے ژوٚٹ اَننہِ پانَس گژھُن؟ نہ، وۄنۍ کیٛاہ فٲیدٕ آو؟ وَلہٕ وۄنۍ یہِ خۄش گژھِوٕ۔ مالہِ پٔتھرَن تہِ کٔرۍتو، ییٚلہِ بہٕ وۄنۍ مَرٕ، پَتہٕ چھو ہِشی کَتھا۔ ترٛاو جاے، وَلہٕ بہٕ شۄنٛگہٕ تام۔ مٔے آسِم فٲطِر کلام کران۔ نیرِ ہنٛگتہٕ منٛگس پٮ۪ٹھ چھکھ لٔجمٕژ اتھ پننِس پانس پانے پتہ۔ نیرِ شۄنٛگہِ ییٚمہِ کھۄتہٕ، وَلہٕ بہٕ اَنَے توٗرۍ چایہِ کپ، بہٕ اَنَے توٗرۍ پانے۔ مٔہ لاگ ییٚتٮ۪ن یہِ اوٗرۍ شُر وَنُن۔ نیرِ تَن۔ ہتو تھاو وۄنۍ ہمدردی ہاوٕنۍ وۄنۍ بنٲیِتھ ژوٚٹ أنِتھ۔ ہتو ییٚلہِ ژےٚ تہِ آسی ہمدردی، ژےٚ کم از کم 10 لٹہِ یِہکھ دۄہس میٲنِس تتھ کُٹھِس منٛز، دپہِ ہکھ مۄکھتہِ گٔیے فرق۔ ہتہٕ پتہٕ ژےٚ تہِ نہٕ یِمن دۄہن نظرے دِژٕتھ تُکُن۔ مےٚ ہو گٔے چٲنۍ تہِ وۄنۍ تسلی، وۄنۍ یہِ خۄش گژھوٕ تہِ کٔرِو، وۄنۍ تھٲیزِ أمِس میانہِ کورِ ہٮ۪س۔ ہُمِس اِقرا جانس یِن وۄنۍ أمِس تہِ أنِو بٔنِتھ۔ ترٛاو وۄنۍ چایہِ رَس، وَلو، مو لاگہِ ہمدردی وۄنۍ ہاوٕنۍ۔